سرورِ کونین سٕنٛز وٕچھ بندگی چھے بے مثال۔ رحمت للعالمین سٕنٛز وٕچھ زندگی چھے بے مثال۔ وۄنۍ کیٛاہ چھُ ژےٚ تہٕ مےٚ کرُن؟ زندگی منٛز قدم قدمس پٮ۪ٹھ بنان یُس رہنما۔ قمیٖض کِتھ کٔنۍ لاگو، یہِ پیٚٹھِم بٹُن کِتھ کٔنۍ تھاوو، یہِ تہِ ہیٚچھناوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُ حدیث مبارک۔ راوی کران بیان، مےٚ پرُژھ مٲلہِ پوٚتھرن، صحابہٕ صٲب ٲسۍ مٲلہِ پوٚتھر، تِمن اوس اکثر آسان یہِ بٹُن یَلَے۔ کیٛاہ دٔلیٖل؟ ہے، یِتھَے کٔنۍ اوس نا یہِ بٹُن یَلَے تھاوان جناب محمد رسول اللہ۔ یعنی قرآن و سنتس منٛز روٗد نہٕ یہِ بٹُن تہِ چھُپِتھ۔ ہاے، ہاے، ہاے۔ تی ونان یہِ نعت خوان، دپان، زندگی منٛز قدم قدمس پٮ۪ٹھ بنان یُس رہنما، تس رٕتِس محبوب سٕنٛز وٕچھ رہبری چھے بے مثال۔ تس رٕتِس محبوب سٕنٛز وٕچھ رہبری چھے بے مثال۔ تتھ رہبری وٕچھِتھ ٲسۍ صحابہٕ صٲب ونان، دپان ٲسۍ، "إن وجهه ليس بوجه كذاب۔" یہِ روے مبارک ہیٚکہِ نہٕ اَبہٕ سُنٛد روے مبارک إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها النبي إنا أرسلناك شاهدا ومبشرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدور قبورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تُلمٕتۍ ستم چھِ کۭتیاہ نبیَن سانہِ باپتھ۔ تُلمٕتۍ ستم چھِ کۭتیاہ نبیَن سانہِ باپتھ۔ اوٚش ہورمُت چھُ چشمو نبیَن سانہِ باپتھ۔ اوٚش ہورمُت چھُ چشمو نبیَن سانہِ باپتھ۔ پرٛٮ۪تھ وِزِ تِمن ستاوان اوسُکھ اُمتُک غم۔ پرٛٮ۪تھ وِزِ تِمن ستاوان اوسُکھ اُمتُک غم۔ سجدن اندر چھُ ووٚدمُت نبیَن سانہِ باپتھ۔ سجدن اندر چھُ ووٚدمُت نبیَن سانہِ باپتھ۔ تُلمٕتۍ ستم چھِ کۭتیاہ نبیَن سانہِ باپتھ۔ کامیاب دۄن جہانن اُمتی گوٚژھ گژھُن میون۔ کامیاب دۄن جہانن اُمتی گوٚژھ گژھُن میون۔ بس یِہوٚے غم چھُ ہیوٚتمُت نبیَن سانہِ باپتھ۔ بس یِہوٚے غم چھُ ہیوٚتمُت نبیَن سانہِ باپتھ۔ اوٚش ہورمُت چھِ کۭتیاہ نبیَن سانہِ باپتھ۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالقِ کائناتس کُن، ییٚمۍ خالقِ کائناتن اسہِ یہِ موقعہٕ کوٚر فراہم۔ أسۍ گٔے نمازِ مغرب ادا کرنہٕ پتہٕ، أسۍ روٗدۍ مسجدِ منٛزٕے تشریف فرما۔ سون یہِ مسجدِ منٛز بِہُن، یہِ تھٲیِن قبوٗل پروردگار۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذاتِ اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ یۄس مےٚ آیت تلاوت کٔر تۄہہِ برونٛہہ کنہِ، یہِ آیت چھِ سورہ احزابس اندر۔ اللہ تبارک و تعالیٰ ہن کٔرۍ پننِس پیغمبر علیہ الصلوۃ والسلام سٕنٛدۍ کینٛہہ لقب بیان، کینٛہہ ناو بیان۔ اگوے تُہۍ بوزان چھِو، یہِ تِمو فرمو حدیث مبارکس منٛز، مےٚ کٔژ نامِ مبارک، انا احمد، انا محمد، انا عاقب، مےٚ چھُ ناو احمد، مےٚ چھُ ناو محمد، مےٚ چھُ ناو عاقب، مےٚ چھُ ناو ماحی، مےٚ چھُ ناو حاشر۔ پٔرِو سٲری صلی اللہ علیہ۔ یِم چھِ سٲنِس پیغمبرس ناو۔ کیٛاہ چھِ؟ ناو۔ اور ربن کٔرۍ بیٚیہِ تہِ کینٛہہ تِہِنٛدۍ نامِ مبارک بیان، یا ایھا النبی، اے میانہِ پیغمبر صلی اللہ علیہ وسلم، انا ارسلناک شاہدا و مبشرا و نذیرا۔ میانہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ سوٗزمکھ ژٕ شاہد بنٲیِتھ، یعنی تۄہہِ حض چھِ گوٲہی دِنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم، و مبشرا و نذیرا، تۄہہِ حض چھِ خوشخبری دِنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ و نذیرا، تۄہہِ حض چھِ کھوژناوٕنۍ لُکھ یا رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ لقب گٔے یِم؟ یِم گٔے ترٛےٚ۔ اکھ شاہد، دوٚیِم مبشر، ترٛیٚیِم نذیر۔ اَمہِ پتہٕ بیٛاکھ رب العالمین بیٛاکھ لقب بیان کران، وداعیا الی اللہ، بیٚیہِ حض چھُکھ ژٕ رب سُنٛد داعی۔ کٔمۍ سُنٛد؟ رب سُنٛد۔ تمام پیغمبرن اوس یِہوٚے مقصد، آدم سے لے کر محمد تک صلی اللہ علیہ وسلم، یِم ٲسۍ داعی کٔمۍ سٕنٛدۍ؟ ربس۔ یِم ٲسۍ دعوت دِوان کٔمِس کُن؟ ربس۔ وداعیا الی اللہ باذنہ وسراجا۔ سبحان اللہ۔ تُہۍ چھِو کائناتس منٛز کۭتیاہ فتنہٕ چھِ وٕنکٮ۪ن؟ ختمِ نبوتس پٮ۪ٹھ کوتاہ حملہٕ چھُ وٕنکٮ۪ن؟ کائناتس منٛز یِم تہِ وٕنکٮ۪ن سانٮ۪ن مجالسن منٛز بدعات چھِ جنم دِوان، وجہ کیٛاہ؟ وجہ چھُ یِہوٚے، اُمتس چھُنہٕ تگان زانُن، پرزناوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعویٰ چھُ سارنٕے۔ یتھ علاقس منٛز کۭژاہ مسجد آسن، یتھ وانگن پوٗرِس منٛز کٔژ حض آسن؟ تقریباً پانٛژھ چھِ حض؟ شےٚ زن آسن، ستھ زن آسن۔ جمعہ تہِ آسہِ پانٛژن شٮ۪ن منٛز گژھان۔ جمعہ دۄہ چھُ پرٛٮ۪تھ کُنہِ مسجدِ منٛز مولوی صٲب واز پران، آسہِ نا پران؟ مولوی صٲب، سٲری آسن یی ونان یتھ مسجدِ منٛز تہِ، ؤلِو سا کامیٲبی کُن۔ تتہِ تہِ آسہِ یِہوٚے عالم گژھان، ؤلِو سا کامیٲبی کُن۔ ہُم آسن ونان، نہ سا أسی چھِ۔ نۄم آسن ونان، نہ سا أسی چھِ۔ ہُم آسن ونان، نہ اسے توٚگ لبُن۔ نۄم آسن ونان، نہ سا اسے توٚگ لبُن۔ لوٚب کٔمۍ حقیٖقتس منٛز؟ ییٚمِس پرزناوُن توٚگ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ تھٲیزیو دھیان مےٚ کُن۔ گھنٹہٕ اکھ بس، زیادٕ نِمہٕ نہٕ بہٕ تُہُنٛد وقت کینٛہہ۔ تۄہہِ چھُ پتہٕ گرے گژھُن، گرٕ ژلہِ نہٕ کُنُے۔ موضوع چھُ میون پہچانِ پیغمبری صلی اللہ علیہ۔ أسۍ چھِ رۄبہٕ سٕنٛدۍ بندٕ، چھِنا؟ پیغمبر تہِ کیٛاہ چھِ؟ رۄبہٕ سٕنٛدۍ۔ ساروی کھۄتہٕ برگزیٖد بندٕ کِم چھِ رب العالمینس نِش؟ پیغمبر۔ اور سون بب، اسہِ تمامن بنی آدمن ہُنٛد مول چھُ حضرت آدم علیہ الصلوۃ۔ آدمس پٮ۪ٹھ برابر عیسیٰ علیہ الصلوۃ والسلامس تام یِمن تمامن پیغمبرن ہیوٚت وعدٕ پروردگارن۔ تۄہہِ چھُو اکثر بوٗزمُت، أسۍ ٲسۍ عالمِ ارواحس منٛز جمع۔ عالمِ ارواحس منٛز گوٚو ژےٚ تہٕ مےٚ سوال، یہِ چھُ قرآن۔ عالمِ ارواحس منٛز گوٚو اَسہِ تمامن سوال۔ کیٛاہ گوٚو سوال؟ الست بربکم، بہٕ چھُسا تُہُنٛد رۄب؟ اَسہِ کیٛاہ ووٚن؟ بے شک سانہِ رۄبا۔ اَسہِ حظ ووٚن، اہن حظ، بے شک۔ یہِ گٔے اکھ کانفرنس، تَتہِ گٔے بیٛاکھ کانفرنس۔ عظمتِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَتہِ ہیوٚت وعدٕ پروردگارن پیغمبرن علیہم الصلوۃ والسلامن، آدم، نوح، موسیٰ، ابراہیم، عیسیٰ، تمام پیغمبرن، اگر تُہنٛدِس دورس منٛز تہِ مبعوث آیہِ کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، پننہِ پیغمبری ہُنٛد چیپٹر ہا تھٲیزیو بند، پننہِ کتابہٕ کٔرزیو بند، سٲری پٔکزیو پتہٕ پتہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے، تۄہہِ چھا فکرِ تران أسۍ کٔمِس پیغمبر سٕنٛدۍ اُمتی چھِ؟ صلی اللہ علیہ وسلم۔ معراجُک واقعہ آسہِ تۄہہِ پننٮ۪ن خطباہن نِش بوٗزمُت، پننٮ۪ن علماء کرامن نِش بوٗزمُت۔ ییٚمہِ ساتہٕ جبریٖل علیہ الصلوۃ والسلام چھُ سۭتۍ پکناوان نبی علیہ الصلوۃ والسلامس، ییٚمہِ ساتہٕ آسمانُک دروازس چھُ دستک دِوان، آلو دِوان، جبریٖل علیہ الصلوۃ والسلام دروازٕ آو مٕژراونہٕ، تتہِ سمکھیو حضرت آدم علیہ الصلوۃ۔ آدم گوٚژھ وَنُن، تُہۍ کم حظ؟ ژےٚ کیٛاہ حظ ناو؟ ژٕ کمہِ حظ خاندانُک؟ نہ۔ سلام چھُ کران حضرت آدم علیہ الصلوۃ۔ پتہٕ کیٛاہ لوٚگ وَننہِ؟ مرحبا بابن صالح و نبی صالح۔ خوش آمدید چھُے، مرحبا چھُے، اے رٕتہِ گوٚبرا، اے رٕتہِ لڑکا، اے رٕتہِ اولادا، مبارک چھُے اے صالح پیغمبرا صلی اللہ علیہ۔ سوال چھُ پٲدٕ سپدان، آدم علیہ الصلوۃ والسلام چھُنہٕ وُنیُک تام گوٚمُت ملاقاتٕے نبی علیہ الصلوۃ والسلامس۔ گوٚمُت اوسا؟ تہٕ آدم گوٚژھ نہٕ وَنُن، ہتہٕ حظ تۄہہِ کم، ناو کیٛاہ چھُے، تُہٕنٛز کیٛاہ حیثیت، تُہۍ کیٛاہ سوٗزِو رب العالمیٖنن، تُہُنٛد کیٛاہ منصبہ؟ نہ، آدم علیہ الصلوۃ والسلامن ووٚن ڈائریکٹ، مرحبا، خوش آمدید، اے صالح گوٚبر، اے صالح پیغمبر صلی اللہ علیہ وسلم۔ یِتھے کٔنۍ اَمہِ پتہٕ گوٚو ملاقات عیسیٰ علیہ الصلوۃ والسلامس سۭتۍ، تٔمۍ تہِ ووٚن، مرحبا، خوش آمدید چھُ اے صالح پیغمبر۔ یِتھے کٔنۍ گوٚو یحییٰ علیہ الصلوۃ والسلامس سۭتۍ، یوسف علیہ الصلوۃ والسلامس سۭتۍ، یِتھے کٔنۍ موسیٰ علیہ الصلوۃ والسلامس سۭتۍ۔ تِم چھِ تورٕ تی وَنان، خوش آمدید چھُ اے سانہِ پیغمبر، خوش آمدید چھُ اے رٕتہِ اولاد، خوش آمدید چھُ اے صالح پیغمبر صلی اللہ علیہ۔ اَمہِ مطلب کیٛاہ گوٚو؟ یعنی رۄبہٕ سٕنٛدیو یِمو برگزیٖد بندو، یِمو تہِ چھُ پرزنومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم گٔے رۄبہٕ سٕنٛدۍ بندٕ۔ بیٛاکھ گٔے تِم، یِم رۄبن نوٗرس بنٲے۔ کم؟ نوٗرس کم آیہِ بناونہٕ؟ ملائکۃ المقربین۔ ییٚمہِ ساتہٕ یِہوٚے معراجُک واقعہ، تۄہہِ چھُ واریاہ لَٹہِ بوٗزمُت، مگر تُہۍ چھِو نہٕ سَنیمتی اَتھ چیٖزَس۔ ییٚمہِ ساتہٕ جبریٖل چھُ وَنان گۄڈٕنِکۍ آسمان کٮ۪ن فرشتن، مٕژرٲیِو دروازٕ، تِم فرشتہٕ چھِ وَنان جبریٖلَس، جبریٖل، من معک، ژےٚ سۭتۍ کُس؟ جبریٖل چھُ وَنان، مےٚ سۭتۍ چھُ محمد صلی اللہ علیہ۔ تِم گژھن تورٕ وَنٕنۍ، کُس محمد؟ گژھن نا وَنٕنۍ؟ نہ، تِمو تہِ بوٗز محمد صلی اللہ علیہ وسلم، تِم چھِ تورٕ یکدم دروازٕ مٕژراوان۔ یِتھے کٔنۍ چھُ دوٚیِم آسمان۔ ییٚمہِ ساتہٕ جبریٖل علیہ الصلوۃ والسلام چھُ تِمن ونان، "مٕژرٲیِو سا دروازٕ، دِیِو سا اجازت۔" تِم تہِ چھِ تورٕ تی ونان، "من معک؟" ژےٚ سۭتۍ کُس؟ مےٚ سۭتۍ چھُ محمد صلی اللہ علیہ وسلم۔ تِم چھِ یکدم دروازٕ مٕژراوان۔ یعنی ملکن تہِ چھُ توٚرمُت فکرِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کۭژاہ چھِ سٲنِس پیغمبر سٕنٛز شان، کۭژاہ چھِ سٲنِس پیغمبرس مقام۔ ترمذیٕچ اکھ روایت، صحیح سندن روایت، ووٚن أکۍ ملکن، دوٚپُن، "مےٚ دِیِو اجازت، بہٕ کرٕ ہا ملاقات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض کرٕ ہا ملاقات۔" قد استأذن ربہ، منٛگُن رۄبس اجازت، رۄبن دیُتنس اجازت۔ اے میانہِ ملکہٕ، گژھ ملاقات کرکھ، سلام کرِہس، سۭتۍ دیٖزٮ۪س بشارت، دٔپزٮ۪س یۄس فاطمہ چھے، سۄ چھے جنت چٮ۪ن خواتیٖنن ہٕنٛز سردار، حسن و حسین چھُے جنت کٮ۪ن نوجوانن ہٕنٛدۍ سردار۔ اور پتہٕ دِژ بشارت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ صحابہ، آز آو مےٚ نِش سُہ ملک یُس نہٕ زانٛہہ چھُ رویہِ زٔمیٖنس پٮ۪ٹھ ووٚتھمُت۔ آج وہ پہلی بار اس زمین پہ اتر گیا۔ تٔمۍ دِژنم بشارت، دوٚپنم، رۄب حض چھِ فرماوان، فاطمہ چھے جنت چٮ۪ن خواتیٖنن ہٕنٛز سردار، حسن و حسین چھِ جنت کٮ۪ن نوجوانن ہٕنٛز سردار، یا رسول اللہ صلی اللہ علیہ وسلم۔ رۄب سٕنٛدۍ یِم برگزیٖد مخلوق، یعنی ملک، ملکن تہِ چھُ تعارف گوٚمُت حٲصِل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تی کران رۄب بیان، دپان، "ان اللہ وملائکتہ یصلون علی النبی۔" اَسہِ چھِ پامہٕ دِوان، اَسہِ چھِ الزام لگاوان، ہے، دِ سا نمن کُن، یِم زانن دروٗدٕے پرُن۔ کُس پرِ نہٕ دروٗد؟ کٔمِس پٮ۪ٹھ پرو نہٕ دروٗد؟ ییٚمِس پٮ۪ٹھ دروٗد چھُ سوزان ذاتِ ذوالجلال حضرت اللہ۔ کیازِ پرو نہٕ دروٗد؟ تٔمِس پٮ۪ٹھ چھُ دروٗد سوزان ملائکۃ المقربین۔ ان اللہ وملائکتہ یصلون علی النبی۔ بے شک ملائکۃ المقربین، بے شک رب العالمین چھُ درود سوزان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم گٔے تِم، یِم نوٗرس بنٲے پروردگارن۔ وۄنۍ گٔے تِم، یِم نارس بنٲے پروردگارن، یعنی کم؟ جنات۔ یِم کھوٗژِو۔ جنن تہِ گوٚو تعارف حٲصِل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وَإِذْ صَرَفْنَا إِلَيْكَ نَفَرًا مِنَ الْجِنِّ يَسْتَمِعُونَ الْقُرْآنَ۔ یاد کٔرِو سُہ وقت یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ جِنن ہٕنٛز اکھ جماعت گٔے ژےٚ کُن متوجہ یا رسول اللہ صلی اللہ علیہ وسلم۔ جِنو یُتھُے بوٗز قرآن پران محمد رسول اللہ صلی اللہ علیہ وسلم، جِن لٔگۍ پانہٕ ؤنۍ وننہِ، تلا کٔرِو ژھۄپہٕ، وٕچھِو یہِ صاحب کیٛاہ چھُ پران۔ جِنو دیُت دھیان، جِنو دیُت کیٛاہ نیرِ اتھ زبانہِ درفشانہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ طائفہٕ پٮ۪ٹھ، یُتھُے تِمو طائفہٕ کیو سُہ تکلیف واتنو، پتہٕ طائفہٕ پٮ۪ٹھ واپس پکان پکان، پتہٕ ٲسۍ نا گٔمٕتۍ، یتھ أسۍ ونو، کانٛہہ انسان سُہ ہٲٹ گژھُن، دِلس اوس زبردست سُہ بار دِلہِ مُبارکس پٮ۪ٹھ۔ رۄب چھُس انعام دِوان، تِمو انسانو اگر نہٕ مونُے، جِن حض اننَے ایمان یا رسول اللہ صلی اللہ علیہ وسلم۔ سورہ جِن پٔرِو مسلمان۔ یِم ٲسۍ ستھ جِن، ستن جِنن ہُنٛد قٲفلہٕ۔ یِمے گٔے مُتٲثر امہِ کلامہٕ سۭتۍ۔ یِم گٔے مُتٲثِر قرآنِ مجیٖد۔ یہِ چھُ قرآنَس خٲصیت، یعنی قرآنَن چھِ جِن پھٕٹرٲومٕتۍ، أسۍ اِنسان چھِنہٕ پھٕٹان، جِن گٔے مُتٲثِر۔ جِنو یُتھُے بوٗز، جِن چھِ بیعت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جِن چھِ وعدٕ کران، دوٚپُکھ، أسۍ حظ گژھو پننٮ۪ن قومن یا رسول اللہ صلی اللہ علیہ وسلم۔ جِن چھِ پننٮ۪ن علاقن واز پران، جِن چھِ پننٮ۪ن اقوامن واز پران، جِن چھِ پننٮ۪ن قبیلن واز پران۔ تِتھے کٔنۍ یِتھ کٔنۍ واز اوس پران ابو ذر غفاری رضی اللہ تعالیٰ عنہ۔ ابو ذر غفارین پوٚر پننِس قبیلس واز، قبیلہ غفار چھُ ایمان انان۔ حضرت عمر ابن دوس رضی اللہ تعالیٰ عنہ چھُ پننِس قبیلس واز پران، قبیلہ دوس چھُ ایمان انان۔ یِم جِنات چھِ پننٮ۪ن قبیلن واز پران، جِنات چھِ ایمان انان۔ جِنن توٚگ پرزناوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَوٕ موٗجوٗب چھِ صحیح بخاری چہِ روایت، صحیح بخاری کتاب الصلاتس اندر ابو ہریرہ بیان کران رضی اللہ تعالیٰ عنہ، دپان، فجرس یُتھُے آیہِ نماز پرناونہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاری کتاب الصلاتس اندر فرمووُکھ، تِمو کوٚر بیان، از راتس آو اکھ سرکش جِن۔ تہٕ یہِ حظ چھُس بہٕ قرآن حدیث بیان کران، تُہۍ ؤنِو ہے مولوی صٲبن کیٛاہ لٔج جِنہٕ دٔلیٖلہ وَنٕنۍ؟ یہِ چھُ قرآن حدیث، صحیح بخاری کتاب الصلات۔ فرمووُکھ، سرکش جِن آو، ییٚمۍ مےٚ ہیٚژیو تکلیٖف واتناوُن، مگر مےٚ دیُت رۄبن اکھ طاقت اکھ۔ رۄب سٕنٛدِ فضلہٕ سۭتۍ مےٚ توٚگ تٔمِس پٮ۪ٹھ غلبہٕ حٲصِل کرُن۔ مےٚ کریو ارادٕ، کُس کران بیان؟ محمد رسول اللہ۔ مےٚ کریو ارادٕ، بہٕ رٹن یہِ جِن، بہٕ گنڈن مسجد نبوی کِس تھمبس۔ صُبحس کیُتھ یِن مُسلمان، یِم وٕچھن۔ اللہ اکبر۔ مگر مےٚ پیوٚو یاد، مگر مےٚ پیوٚو کیٛاہ؟ دعا چھُ کوٚرمُت میٲنۍ بٲے حضرت سلیمان علیہ الصلوۃ، کیٛازِ تٔمِس ٲس جِنن ہٕنٛز حکوٗمت۔ تٔمۍ چھُ دعا کوٚرمُت، "رب هب لي ملكا لا ينبغي لأحد من بعدي"، رۄبا، یۄس یہِ مےٚ کٔرٕتھ حکوٗمت عطا، یہِ کٔرۍزِ نہٕ مےٚ ورٲے کٲنٛسے عطا۔ یہِ جِن ترٛوو یَلہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور واریاہ تِم بدقسمت مُسلمان تہِ چھِ دَپان، ہے، أسۍ گژھو اَتھ، چھِنہ دَپان، ہے، جِن ہسا کَرون حٲصِل، یہِ چھُ حرام اور یہِ چھُ کُفرَس تام واتناوان۔ اور أسۍ چھِ وَنان، ہے، فلٲنِس ہسا چھُ جِن حٲصِل۔ یہ صحیح بات نہیں ہے، یہِ چھُنہٕ شریعت۔ اگر شریعت آسہِ ہا، تیٚلہِ آسہِ ہا یہِ گۄڈٕ حٲصِل گوٚمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ انہوں نے چھوڑ دیا ہے۔ اور تِمن افرادن سۭتۍ گوٚژھ نہٕ تعلقات تھاوُن کینٛہہ، پننِس ایٖمانس گٔژھ رٲچھ کرٕنۍ، مُسلمانو سٕنٛدِس ایٖمانس کٔرِنۍ حفاظت پروردگار۔ یِم میٚژِ بنٲے پروردگارن، تِمو تہِ توٚگ پرزناوُن۔ یِم نوٗرس بنٲے پروردگارن، تِمن تہِ توٚگ پرزناوُن۔ یِم نارس بنٲے پروردگارن، تِمن تہِ توٚگ پرزناوُن۔ جاندارن توٚگ پرزناوُن، بے جانن تہِ توٚگ پرزناوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوہ احد، اللہ اکبر۔ کوہ احد، کوہ احدس سۭتۍ کوتاہ محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرموو؟ فرموو، یہِ چھُ اَسہِ سۭتۍ محبت کران، أسۍ چھِ اَتھ سۭتۍ محبت کران۔ ہے، پہاڑ تہِ کرِ کٲنٛسہِ اِنسانس سۭتۍ محبت؟ ہاں، کوہ احد چھُ محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، یہِ چھُ مےٚ سۭتۍ محبت کران، بہٕ چھُس اتھ احدس سۭتۍ محبت کران۔ صدقٕچ کتھ ؤژھ، وٕچھ محبت کوتاہ اوس کوہ احدُک۔ صدقٕچ کتھ ؤژھ، خٲراتٕچ کتھ ؤژھ، اتٮ۪ن تہِ چھُ کوہ احدٕچ مثال دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ہے، اگر مےٚ کوہ احدس برابر آسہِ سۄن، اگر مےٚ کوہ احدس برابر آسہِ مال، ترٛٮ۪ن رٲژن رٹہِ نہٕ پانس نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثوابٕچ کتھ ؤژھ، یُس جنازٕ پرنہِ گژھِ، تٔمِس میلہِ 1 قیٖراط۔ یُس برابر گژھِ وۄنۍ قبرِ تام، یعنی مزارس تام، دفن گژھنس تام سۭتۍ، تٔمِس میلن 2 قیٖراط۔ چھُ ثواب جنازٕ پرنس۔ اکھ گوٚو جنازٕ پرنس 1 قیٖراط، یُس وۄنۍ جنازٕ پتہٕ تہِ کوٚتن تام گژھِ؟ اتھ قبرِ تام، ییٚتنس أمِس مدفوٗن چھُ گژھُن، یُس گُزریو، فرموو تٔمِس میلن 2 قیٖراط۔ صحابو کوٚر سوال، قیٖراط کیٛاہ گوٚو؟ فرمووُکھ، یہِ گوٚو کوہِ اُحد۔ یعنی کوہِ اُحدس برابر میلہِ تٔمِس کیٛاہ؟ ثواب۔ یعنی اتنس تہِ چھُ کوہِ اُحدٕچ مثال دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر کوہِ اُحدس تہِ توٚر فکرِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ صعد النبی صلی اللہ علیہ وسلم أحدا ومعه أبو بكر وعمر وعثمان۔ دعا بنیو ییٚلہِ کوہِ اُحدس پٮ۪ٹھ کھٔتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۭتۍ اوس ابو بکر رضی اللہ تعالیٰ عنہ، سۭتۍ اوس عمر، سۭتۍ اوس عثمان رضی اللہ تعالیٰ عنہما۔ راوی کرن بیان، یُتھُے یِم ژور صاحب کھٔتۍ کوہِ اُحدس پٮ۪ٹھ، اُحد ہِلیو۔ اُحدس لٔج تھر تھر۔ صحیح بخاری 3686۔ اُحدس لٔج تھر تھر۔ اتھ چھُ علماء کران بیان، کوہِ اُحد گوٚو خۄش۔ کیازِ؟ مےٚ پٮ۪ٹھ کھوٚت جناب محمد رسول اللہ۔ اور پتہٕ کوٚر کوہِ اُحدس بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اثبت أحد فما عليك إلا نبي أو صديق أو شهيد۔ اے کوہِ اُحد، کر سا ژھۄپہٕ، اے کوہِ اُحد، کر سا ٹھہراو، ژےٚ پٮ۪ٹھ کھوٚت اکھ نبی صلی اللہ علیہ وسلم، ژےٚ پٮ۪ٹھ کھوٚت صدیق رضی اللہ تعالیٰ عنہ، ژےٚ پٮ۪ٹھ کھٔتۍ زٕ شہید، عمر رضی اللہ تعالیٰ عنہ تہٕ عثمان غنی رضی اللہ تعالیٰ عنہ۔ یہِ بوٗزِتھ چھُ کوہِ اُحد ژھۄپہٕ کران، یہِ بوٗزِتھ چھُ کوہِ اُحد ٹھہراو کران۔ یعنی بے جانن تہِ توٚگ پرزناوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ قیصرِ روم اوس یِوان بادشاہ ماننہٕ۔ قیصرِ روم حض، ہرقل ییٚمِس ونان ٲسۍ۔ خط سوٗز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی ییٚلہِ قیصر سُنٛد ناو ٲسۍ بوزان، تتہِ ٲس تھر تھر وۄتھان، مگر أمِس قیصرس چھُ پیغام سوزان، دعوت سوزان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رومٕکۍ قیصرن أنۍ سٲری دربٲرۍ بُلٲیِتھ۔ صحیح بخاریس منٛز چھُ حدیث، مشہوٗر حدیث، پٔرۍزیو، حدیثِ ہرقل چھِ اتھ ونان، اتھ کٔرۍزیو مطالعہ۔ یہِ پٔرۍزیو اصل پٲٹھۍ، بہٕ دِمہٕ تۄہہِ اشارٕ یوت۔ أمۍ رومٕکۍ قیصرن أنۍ سٲری دربٲرۍ جمع کٔرِتھ۔ رومٕکۍ قیصرن أنۍ یِم تہِ اتہِ مذہبی رہنما ٲسۍ، استاد ٲسۍ یِمن پننہِ آیہِ، علماء، تِمن أنۍ سٲری بُلٲیِتھ۔ امہِ پتہٕ چھُ رومُک قیصر اعلان کران، دپان چھُکھ، ییٚتہِ ما کانٛہہ عربُک یُس اسہِ ونہِ ہا، یہِ محمد صلی اللہ علیہ وسلم چھُ نبوتُک اعلان کران، یہِ کیٛاہ ماجرا؟ راوی چھُ بیان کران، اتفاقاً اوس امہِ دۄہ تجارت خٲطرٕ آمُت ابو سفیان، از پرو رضی اللہ تعالیٰ۔ ابو سفیان آو بُلاونہٕ۔ ابو سفیانس چھُ سوال کران، کُس؟ قیصرِ روم۔ سوال کیٛاہ چھُس کران؟ یُس یہِ محمد صلی اللہ علیہ وسلم چھُ نبوتُک اعلان کران، یہِ کمہِ خاندانُک؟ خاندان چھا شریف خاندان کِنہٕ کمیٖن خاندان؟ دھیان سان بوٗزِو، بار بار مہ ؤتھِو تھوٚد کینٛہہ، مےٚ چھُ ڈسٹرب گژھان۔ رومُک قیصر چھُ سوال کران کٔمِس؟ جواب دِیِو حض۔ کٔمِس؟ ابو سفیان چھا امہِ ساتہٕ مسلمان کِنہٕ غیر مسلم؟ غیر مسلم۔ ہرقل چھا غیر مسلم کِنہٕ مسلمان؟ غیر مسلم۔ یِم دربٲرۍ تِم چھا مسلمان کِنہٕ غیر مسلم؟ وٕچھِو وۄنۍ پیغمبری ہٕنٛز پہچان صلی اللہ علیہ وسلم۔ سوال، اے ابو سفیان، مےٚ وَن سُہ کَمہِ خاندانُک؟ ابو سفیان چھُ جواب دِوان، خاندان حض چھُ شریف خاندان۔ خاندان چھُ شریف خاندان۔ یہِ اوس گۄڈٕنیُک سوال۔ دوٚیِم سوال، مےٚ وَن تہٕ اَمہِ خاندان منٛز چھا اَمہِ برٛونٛہہ زانٛہہ نبوتُک اعلان کوٚرمُت کٲنٛسہِ؟ ابو سفیان کیٛاہ دِیہِ جواب؟ نہ حض، کٲنٛسے نہٕ۔ بیٛاکھ سوال، اَمہِ خاندان منٛز چھا کانٛہہ بادشاہ اوسمُت وٕنیُک تام؟ نہ حض۔ بیٛاکھ سوال، یِم أمِس پٮ۪ٹھ ایمان اَنَن وٲلۍ، تِم چھا غربا کِنہٕ تِم چھِ أمیٖر؟ تِم حض غریٖب۔ بیٛاکھ سوال، تِم یِم أمِس پتہٕ پتہٕ پکن وٲلۍ، ایمان انن وٲلۍ، تِم چھا دۄہ کھۄتہٕ دۄہ ہُران کِنہٕ چھۄنان؟ نہ حض، تِم حض دۄہ کھۄتہٕ دۄہ ہُران۔ بیٛاکھ سوال، سُہ کیٛاہ دعوت دِوان؟ سُہ چھا وعدٕ برابر کران؟ پوٚز حض، وعدٕ حض برابر۔ حالے حالے حض صلح حدیبیہ گوٚمُت۔ یُس یہِ رۄبن کوٚرنس بیان، یُس یہِ صلح، یہِ گوٚو فتح مبین۔ کیٛاہ چھُ؟ فتح مبین، عظیم فتح۔ تمیُک پھل چھُ وۄنۍ لبان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو سفیان چھُ تمِچ تعریف کران، حالے حالے حض گوٚو أکے صلح حدیبیہ۔ اچھا، بیٛاکھ سوال، مےٚ ؤنۍ تو، تۄہہِ گٔیا پانہٕ ؤنۍ زانٛہہ جنگ وغیرہ گوٚو؟ اہن حض، منٛزٕ حض سُہ تہِ غالب گژھان، منٛزٕ حض أسۍ تہِ غالب گژھان۔ دعوت کیٛاہ دِوان؟ دعوت حض دِوان، دَپان نماز پٔرِو، اعبدوا اللہ، رۄب سٕنٛز کٔرِو عبادت، وحدہ لا شریک، تٔمِس چھُنہٕ کٕہٕنۍ تہِ شریٖک۔ دَپان پاک دٲمنی کٔرِو حٲصِل، دَپان وعدٕ کٔرِو برابر، دَپان رِشتہٕ دٲری ٲسۍزیو واٹان۔ ہرقل چھُ تختس پٮ۪ٹھ بِہِتھ۔ ہرقل چھُ قسم کھٮ۪وان، پننِس تختس کُن چھُ اِشارٕ کران، دَپان، ییٚتنس تہِ کرِ حکوٗمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھِ حدیث ہرقل۔ پتہٕ ٲسٕس پنٕنۍ بدقسمتی، تِم مشیر، تِم وزیر، تِمو بیکلو، پتہٕ ہیوٚکُن نہٕ ایمان أنِتھ۔ اِشارٕ کوٚرُن کوکُن؟ تختس پننِس۔ ییٚتٮ۪ن میٲنۍ قدم، ییٚتنس تہِ کرِ حکوٗمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپمَے، سُہ چھا شریف خاندانُک کِنہٕ کمیٖنہٕ خاندانُک؟ ژےٚ ووٚنُتھ شریف خاندانُک۔ ہے، پیغمبر چھِ ہمیشہِ شریف خاندانن ہٕنٛدۍ آسان۔ یعنی حق چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ووٚنمَے، تَمہِ خاندان منٛز چھا وٕنیُک تام کٲنٛسہِ نبوتُک اعلان کوٚرمُت؟ ژےٚ دوٚپُتھ نہ۔ اگر تَمہِ خاندان منٛز آسہِ ہا کٲنٛسہِ نبوتُک اعلان کوٚرمُت، بہٕ دَپہٕ ہا، أمِس چھُ نعوذ باللہ یہِ خاندٲنی خیالا۔ مگر وۄنۍ ییٚلہِ نہٕ تَمہِ خاندان منٛز کٲنٛسہِ نبوتُک چھُ اعلان کوٚرمُتُے، حق چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ سوال، مےٚ ووٚنمَے، تُہنٛدِ خاندان منٛز چھا کٲنٛسہِ بادشاہ اوسمُت؟ ژےٚ دوٚپُتھ نہ۔ بہٕ دَپہٕ ہا، وَل، اگر تَمہِ خاندان منٛز کانٛہہ بادشاہ آسہِ ہا، یہِ تہِ چھُ یژھان بادشاہ بنُن، مگر ییٚلہِ نہٕ اَمہِ خاندان منٛز کانٛہہ بادشاہٕے چھُ اوسمُت، حق چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپمَے، أمِس چھا پتہٕ پتہٕ پکن وٲلۍ غربا کِنہٕ آسوٗد حال؟ ژےٚ دوٚپُتھ زیادٕ چھِ غریٖبٕے پکان۔ دَپان ہرقل، یوٚتَس تام مےٚ چھُ پوٚرمُت، یوٚتَس تام مےٚ چھُ بوٗزمُت، یوٚتَس تام مےٚ علماہو چھُ ووٚنمُت، پیغمبرن پتہٕ پتہٕ پکن وٲلۍ چھِ زیادٕ کم آسان، غریٖبٕے آسان۔ تۄہہِ چھُوا پتہٕ کیٛاہ ووٚنُن؟ پٔرۍزیو یہِ حدیث مبارک۔ واللہ چھُ، یہِ پٔرۍزیو۔ ییٚلہِ نہٕ پانہٕ تَگیو پَرُن، کٲنٛسہِ ؤنۍزیو، ہے، اَسہِ بوزناو۔ پَتہٕ چھُ ہرقل وَنان، دَپان، بہٕ گژھٕ ہا مکہ، بہٕ گژھٕ ہا مدینہ، بہٕ گژھٕ ہا عرب، بہٕ چھَلہٕ پایے مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سرور کونین سٕنٛز وٕچھ زندگی چھے بے مثال۔ چھا یہِ دِس کانٛہہ مثالا؟ میلیا کُنہِ جایہِ؟ سرورِ کونین سٕنٛز وٕچھ بندگی چھے بے مثال۔ رحمت للعالمین سٕنٛز وٕچھ زندگی چھے بے مثال۔ وۄنۍ کیٛاہ چھُ ژےٚ تہٕ مےٚ کرُن؟ زندگی منٛز قدم قدمس پٮ۪ٹھ بنان یُس رہنما۔ قمیٖض کِتھ کٔنۍ لاگو، یہِ پیٚٹھِم بٹُن کِتھ کٔنۍ تھاوو، یہِ تہِ ہیٚچھناوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُ حدیث مبارک۔ راوی کران بیان، مےٚ پرُژھ مٲلِک پوٚتھرن، صحابہٕ صٲب ٲسۍ مٲلِک پوٚتھر، تِمن اوس اکثر آسان یہِ بٹُن یَلَے۔ کیٛاہ دٔلیٖل؟ ہے، یِتھَے کٔنۍ اوس نا یہِ بٹُن یَلَے تھاوان جناب محمد رسول اللہ۔ یعنی قرآن و سنتس منٛز روٗد نہٕ یہِ بٹُن تہِ چھُپِتھ۔ ہاے، ہاے، ہاے۔ تی ونان یہِ نعت خوان، دپان، زندگی منٛز قدم قدمس پٮ۪ٹھ بنان یُس رہنما، تس رٕتِس محبوب سٕنٛز وٕچھ رہبری چھے بے مثال۔ تس رٕتِس محبوب سٕنٛز وٕچھ رہبری چھے بے مثال۔ تتھ رہبری وٕچھِتھ ٲسۍ صحابہٕ صٲب ونان، دپان ٲسۍ، إن وجهه ليس بوجه كذاب۔ یہِ روے مبارک ہیٚکہِ نہٕ اَپزیور سُنٛد روے مبارک ٲسِتھ۔ ییٚلہِ مدینہ وٲتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مدینہ کٮ۪ن لُکن واز پران، مدینہ کٮ۪ن لُکن خطاب کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ ساتہٕ اوس یہودین ہُنٛد عالم، از پرو عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ۔ ییٚلہِ وٕچھُن اُمتس واز پران، مدینہ کٮ۪ن واز پران، واز ٲسۍ پران، افشوا السلام، سلام کٔرۍزیو عام۔ عبداللہ ابن سلامس ژٔج کرٛیکھ نیٖرِتھ، دوٚپُن، إن وجهه ليس بوجه كذاب۔ دوٚپُن، واے أمۍ سُنٛد کیُتھ پیغام، واے یہِ کِژھ نصیحت کران، واے یہِ کیُتھ واز پران۔ یہِ روے مبارک ہیٚکہِ نہٕ اَپزیور سُنٛد روے مبارک ٲسِتھ، نعوذ باللہ۔ پتہٕ کٔرِن تِم ترٛےٚ سوالات۔ بہٕ حض چھُسے یژھان سوال کرُن، اگر حض مےٚ یِمن ترٛٮ۪ن سوالن جواب دِکھ، پٔزی پٲٹھۍ حض چھُکھ ٲخر زمانُک پیغمبر صلی اللہ علیہ۔ تِمو منٛز اوس اکھ سوال یہِ تہِ، ییٚلہِ حض جنتی گۄڈٕ جنتس گژھن، گۄڈٕنِچ نعمت کیٛاہ آسہِ تِمن یا رسول اللہ صلی اللہ علیہ وسلم؟ تِمن منٛز اوس اکھ سوال یہِ تہِ، قیامتٕچ نِشٲنی کیٛاہ آسہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ تِمو سوالو منٛز اوس ترٛیٚیِم سوال یہِ تہِ، ییٚمہِ ساتہٕ بچہِ چھُ ماجہِ زٮ۪وان، أڑۍ بچہِ کیٛازِ چھِ مٲلِس ہی آسان، أڑۍ بچہِ کیٛازِ چھِ ماجہِ ہی آسان؟ اور پتہٕ ییٚلہِ ترٛیٚشوٕنی سوالن چھُ جواب دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ ژٔجِس کرٛیکھ نیٖرِتھ، دوٚپُن، أشهد أنك رسول الله صلی اللہ علیہ وسلم۔ اَسہِ گٔے ؤری واد لُکن واز پران، اَسہِ گوٚو ؤری واد لُکن ونان، ہے رہبر پرزنٲوُن، ہے پنُن پیغمبر پرزنٲوُن، ہے پنُن امام پرزنٲوُن۔ ییٚلہِ خانٛدر آسان، یہِ تھاو امہِ ساتہٕ یہِ کِتاب بنٛد، پھِر وَرُم۔ وۄنۍ چھا مےٚ نیرُن نالہِ منٛز رۄنٛگ؟ خٲرٕچ کٲم آسان، یہِ چھُ طریٖق نبی رحمتن صلی اللہ علیہ وسلم۔ تھٲیِو بنٛد۔ اعلان پیوٚو مےٚ کمزورس تہِ سوشل میڈیاہس پٮ۪ٹھ کرُن، ہے، بہٕ ہٮ۪کہٕ نہٕ تتھ گرس واز پٔرِتھ کینٛہہ، یتھ گرس منٛز ڈیکوریشن آسہِ، یتھ گرس منٛز میوٗزک آسہِ چلان۔ مےٚ پیوٚو اعلان کرُن۔ پزِ، مطلب، گوٚژھا پیوٚن أکِس مولوی صٲبَس یہِ اعلان کَرُن، أکِس نِکاح خانَس، نِکاح پَرن وٲلِس گوٚژھا پیوٚن اعلان کَرُن، ہے، بہٕ ہٮ۪کہٕ نہٕ تَتھ گَرَس وازٕ پٔرِتھٕے؟ مُسلمانَن۔ مےٚ اوس اوترٕ اکھ وَنان، دوٚپُن، ہے، سٲری عٲلِم کیٛازِ نہٕ سَمان، پَتہٕ کَڑہَن تِم اکھ پرٛٮ۪س نوٹ، اکھ سٔرکیوٗلَر، ییٚتہِ نۄم نۄم بِدعات آسَن، تَتہِ پَرو أسۍ نِکاح۔ مےٚ دوٚپمَس، الا ماشاء اللہ، الا ماشاء اللہ، تیٚلہِ چھِنہٕ أسۍ کُنہِ گَرَس نِکاح پَرنَس لایق۔ تَوَے موٗجوٗب چھِ زیادٕ پریفرنس دِوان مسجدن منٛز، کیٛازِ مسجدِ منٛز چھِنہٕ سۄ بے حرمتی گژھان۔ پَتہٕ وٕچھِو سانٮ۪ن نِکاحن منٛز کیٛاہ چھُ گژھان، تَتہِ کیٛاہ چھُ آسان چلان۔ ییٚتھۍ مایکہِ پٮ۪ٹھ گٮ۪وَن وٲلۍ آسان راتَس وُنِندُر پانَس تہِ کوٚرمُت، ہمساین تہِ کوٚرمُت، یِمن تہِ کٔرمٕتۍ، یِم کٔرمٕتۍ نٮ۪مازِ رُخ، تٔتھۍ مایکہِ پٮ۪ٹھ چھُ پَتہٕ مولوی صٲب نِکاح خطبہٕ پَران۔ أتھۍ زیادٕ کھۄتہٕ زیادٕ پَتہٕ چھُ ایٖکوَس آسان تھوڑا یِمو سیٹِنٛگ کٔرمٕژ، نَتہٕ چھُ سۄے مایِک آسان کٔمِس؟ گٮ۪وَن وٲلِس آسان سۄے مایِک۔ وٕچھ صاحب صٲبو کِتھ کٔنۍ چھُ پرزنومُت نبی کریم صلی اللہ علیہ وسلم۔ وٕچھ تِمن کِتھ کٔنۍ تصدیٖق۔ گُر چھُ مٔلۍ ہٮ۪وان رسول کریم صلی اللہ علیہ وسلم۔ بَے گوٚو، سودا گوٚو۔ گُر ہیوٚت مٔلۍ نبی علیہ الصلوۃ والسلامن۔ گُر کٕنن وٲلِس فرمووُکھ، "پَکھ سا مےٚ سۭتۍ، گرِ کری قۭمتھ ادا محمد رسول اللہ صلی اللہ علیہ وسلم۔" اَسہِ چھُنہ ژےٚ تہٕ مےٚ سارنٕے دعویٰ، أسۍ چھِ ایمان اَنان، سون رہبر، سون رہنما چھُ محمد رسول اللہ۔ یہِ کُٹھ ایمان چلہِ نہٕ، ایمان چلہِ سُے ایمان یُس ایمان اوٚن حضرت ابو بکر صدیق رضی اللہ عنہ۔ ایمان چلہِ سُے ایمان یُس اوٚن صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ ایمانٕکۍ معیار کم چھِ؟ صحابہ۔ گُرِس چھُ پکناوان گُر کٕنن وول۔ نبی صٲب چھُ تھوڑا تیزٕے پہمتھ پکان۔ گُرِ کِس مٲلکس چھِ بار بار لُکھ ونان، "گُر ما کٕنہِ ہن؟" تٔمۍ لوگ تِمنٕے سۭتۍ سودا کرُن۔ أمِس بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، "ژےٚ چھُتھ مےٚ سۭتۍ سودا کوٚرمُت، ژٕ کیٛاہ یِمن کٕنان؟ ژےٚ چھُے مےٚ سۭتۍ بَے گوٚمُت، ژٕ کیٛاہ یِمن کٕنان؟" دوٚپُن، "ہے نہ حظ، نہ حظ، نہ حظ، مےٚ نہ حظ چھُ یہِ کُنمُت۔" نبی چھُس بیان کران صلی اللہ علیہ وسلم، سودا چھُ گوٚمُت۔ دوٚپُن، "گواہ دِ یا رسول اللہ صلی اللہ علیہ وسلم۔" اللہ اکبر، اللہ اکبر۔ گواہ ژھاران ژھاران، گواہ ژھاران ژھاران، اورٕ پیوٚو وٲتِتھ حضرت خزیمہ انصاری رضی اللہ تعالیٰ۔ دوٚپُن، "اشہد انک قد بایعتہ۔" بہٕ چھُس گوٲہی دِوان، یہِ سودا چھُ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپمَس، "خزیمہ، ژٕ کیٛاہ گوٲہی دِوان؟ خزیمہ، ژٕ نے تَمہِ ساتہٕ اوسُکھ موٗجوٗدٕے، ییٚمہِ ساتہٕ یہِ سودا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ خزیمہ، ژےٚ کتہِ پتہ مےٚ کوٚر یہِ سودا؟" دوٚپُن، "بتصدیقک یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ دۄہ ژےٚ پٮ۪ٹھ ایمان چھُم اوٚنمُت، ییٚمہِ دۄہ ژےٚ پٮ۪ٹھ اسلام چھُم اوٚنمُت، ییٚمہِ دۄہ یہِ شریعت چھُم اوٚنمُت، مےٚ حظ تَمے دۄہ یہِ تصدیٖق کوٚرمُت، چانہِ زبٲنہِ مُبارک یہِ تہِ نیران، تہِ چھُ حق نیران یا رسول اللہ صلی اللہ علیہ۔" دوٚپُکھ، "ہے خزیمہ، أزکہِ پٮ۪ٹھ ییٚتٮ۪ن خزیمہ آسہِ گوٲہی دِوان، یہِ آسہِ دَپان، یہِ کٲم چھِ گٔمٕژ، زانان ٲسۍزیو، یہِ دِژ دۄیو نفرو گوٲہی۔" أہٕنٛز گوٲہی گٔے کٔژَن نفرن برابر؟ دۄن نفرن برابر۔ بتصدیقک یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حظ تصدیٖق کوٚرمُت، اے میانہِ پیغمبر صلی اللہ علیہ وسلم۔ ژےٚ کوٚرتھٕ تصدیٖق؟ ژےٚ کوٚرتھٕ تصدیٖق؟ صاحب صٲبس کٔڑٕکھ اتھٕ منٛز وٲج نٮ۪بر، سۄنہٕ سٕنٛز وٲج نٮ۪بر، سۄ ژھٕنٕن دٲرِتھ نبی علیہ الصلوۃ والسلامن۔ صاحب صٲبا، یہِ تُل تا تھوٚد، یہِ نہِ گرٕ ماجہِ دِ، بیٚنہِ دِ، کورِ دِ، فٲیدٕ تُلُس۔ دوٚپُن، ہرگز نہٕ۔ یہِ چھِ نبی علیہ الصلوۃ والسلام پننہِ دستہِ مُبارکہٕ سۭتۍ دٲرِتھ ژھٕنمٕژ۔ یہِ کۄس وٲج ٲس؟ سۄنس کیُتھ قۭمتھ؟ ہا؟ سۄنس کیُتھ ویلیو؟ اتھ اوس تمہِ ساتہٕ تہِ یُتھ ویلیو۔ یہِ ٲس تمہِ ساتہٕ تہِ کرنسی۔ دپان، بہٕ کتہِ تُلہٕ یہِ تھوٚد؟ یہِ چھُ پننہِ دستہِ مبارکہٕ سۭتۍ دٲرِتھ ژھٕنمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژے مرد چھُکھ، ژے مسلمان چھُکھ، ژے باشعور چھُکھ، ژےٚ نِش یُتھ منہج چھُ، ژےٚ نِش یُتھ دیٖن چھُ، ژےٚ تے ووتُے واریاہ سۄن، ژےٚ کوٗتاہ سوٗزُتھ واپس؟ سوال چھُنہٕ پٲدٕ سپدان؟ واریاہ مسلمان لڑکہٕ چھِنہ تِم، تِمن چھُ ہوورِ پٮ۪ٹھ سۄن واتان، تِم چھِ واپس سوزان۔ چھا سوزان کِنہٕ نہ؟ أڑۍ چھِ أچھی ٹُوان، دَپان، وَلہٕ، یہِ تہِ چھُ موقعے، یِہوٚے اَنَے واپس۔ توٚگا پرزناوُن جناب محمد رسول اللہ؟ اَوے موٗجوٗب تُہۍ وَنان، مطلب، ییٚتہِ چھِنہ لُکھ کۭتیاہ چھِ وٕنکٮ۪ن، ہے، فلٲنۍ مُلکَس منٛز گوٚو یِتھ کٔنۍ، فِستٲنۍ مُلکَس منٛز گوٚو یِتھ کٔنۍ، افغانستانَس منٛز چھُ یِتھ کٔنۍ، پاکِستانَس منٛز چھُ یِتھ کٔنۍ، تُرکَس منٛز چھُ یِتھ کٔنۍ۔ أسۍ چھِ تِم مُلک گژھان سنبھالنہِ۔ پننٮ۪ن پانن دِمہو نظرا، پننٮ۪ن گرن دِمہو نظرا، اے مسلمان۔ پننٮ۪ن گرن دِمہو نظرا، اے مسلمان۔ مسلمان کیازِ لَچھِ؟ مسلمان کیازِ فتنن ہٕنٛدۍ شکار؟ مسلمانن کیازِ چوب؟ مسلمانن کیازِ تکلیف؟ مشرومُت۔ ہا گوٚو زیٚیہِ وَنُن، نہ، بہٕ چھُس وَنان پٔزی پٲٹھۍ مشرومُت جناب رسول کریم صلی اللہ علیہ وسلم۔ ییٚتہِ ووٚن مردن، لڑکن، پننِس مٲلِس، دوٚپنس، بہٕ لاگہٕ سِمپل قمیٖض یزار، بیٚیہِ سِمپل عمامہٕ۔ مٲلۍ ووٚنُس، گژھ پۄپھِ وَن گۄڈٕ، ماسہِ وَن گۄڈٕ، ماجہِ وَن گۄڈٕ، یہِ چھُنہٕ مےٚ تام۔ ییٚتہِ ووٚن نیٚچی مٲلِس، بہٕ اَنکھ نہٕ گٮ۪وَن وٲلۍ، بہٕ اَنکھ نہٕ یہِ ٹھس ٹھس کرن وٲلۍ۔ تُہۍ چھِو، مطلب، سٲنۍ مینٹلٹی کَتہِ چھِ؟ مٲلۍ مونُے نہٕ، دوٚپُن، نہ، چھِ کٔشیٖرِ ہٕنٛز حالت۔ پننٮ۪ن پانن ناو کڑُن چھُ سہل۔ أڑۍ چھِ مسجدن نیٚبرٕ کنہِ تھاوان لیکھِتھ، یور چھُنہٕ فلٲنِس مکتبِ فکرس اژنس اجازتھٕے۔ کیازِ؟ أسی چھِ پٔزی پٲٹھۍ اُمتی جناب محمد رسول اللہ۔ چھا پٔزی پٲٹھۍ؟ کتہِ؟ کتہِ؟ ییٚلہِ مولوی صٲب چھُ مایکہِ پٮ۪ٹھ واز پران، ہے، شور ہا تُلوٕ، مایکن گٔژھ بین لگٕنۍ، کیٛاہ تام گوٚژھ گژھُن۔ بِلکُل، بہٕ تہِ چھُس تی وَنان۔ آ، صرف جمعہ خطبہٕ خٲطرٕ اگر أنٛدرَے یوت مسجد آسہِ نا مایِک، یہِ چھُ کٲفی، یہِ چھُ کٲفی۔ نیٚبرِم سپیٖکر ٲس نہٕ لاگنٕچ ضروٗرت۔ مگر ییٚلہِ راتَس یہِ گٮ۪وَن وول چھُ آسان گٮ۪وان، چٲنۍ غیرت کَتہِ آسان؟ ژٕ کیٛازِ أمِس گژھان صاحبِ مالِکَس؟ ہے، ژےٚ کوٚرُتھ میون تہجد ضایع۔ ہے، ژےٚ واتنووُتھ اَسہِ تکلیٖف، ژےٚ واتنووُتھ بٮ۪مارَس تکلیٖف۔ ہے، ژےٚ واتنووُتھ نۄمَن بُزرگَن تکلیٖف۔ تَمہِ ساتہٕ کَتہِ گژھان سٲنۍ غیرت؟ دَپان عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، یہِ اوس برونٛہہ برونٛہہ پکان، پتہٕ پتہٕ اوسُس پکان ابو نافع رحمۃ اللہ۔ اورٕ ٲس گٮ۪وَن والٮ۪ن ہٕنٛز آواز یِوان۔ انگُشتِ مُبارک تُج حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ بَرٮ۪ن کَمَن منٛز؟ کَنَن منٛز۔ کیٛاہ بَرُن؟ گوشے مُبارکَن منٛز۔ یِمَن اوس اَپٲری نیرُن۔ پَنٕنۍ وَتھ چھُ بدلاوان حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ۔ پتہٕ کران سوال یِہوٚے نافع رحمۃ اللہ علیہ۔ کٔمِس؟ حضرت عبداللہ ابن عمرس۔ اے ابن عمر، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ دوٚپنس، یی کوٚر نا اکہِ دۄہ جناب محمد رسول اللہ۔ کیٛاہ؟ دَپان، بہٕ اوسُس پتہٕ پتہٕ پکان، عبداللہ ابن عمر کران بیان، دَپان، بہٕ تہِ اوسُس یِتھے کٔنۍ پتہٕ پتہٕ پکان جناب محمد رسول اللہ۔ اورٕ آیہِ گٮ۪وَن والٮ۪ن ہٕنٛز آواز۔ انگُشتِ مُبارک زٕ تُجہِ نبی علیہ الصلوۃ والسلام، تھایہِ گوشے مُبارکن منٛز۔ پنٕنۍ وَتھ بدلٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کٔر آز یہِ آواز ناپسند، کیٛازِ یہِ چھِ ناپسند کٔرمٕژ رسول رحمتن۔ پنُن پیغمبر پرزناوُن گوٚو یی، وَلہٕ تہِ کرو پسنٛد یہِ تِمو کوٚر پسنٛد۔ پنُن پیغمبر پرزناوُن گوٚو یی، وَلہٕ تہِ کرو ناپسنٛد، یہِ ناپسنٛد کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٚرُتھ نَے، تتھ ہے مخالفت کٔرٕتھ۔ اللہ بچٲوِن، تیٚلہِ ما گژھِ سون تہِ انجام تی، یہِ تِمن گوٚو انجام۔ کمن؟ یِمو سُہ پیغام تمہِ ساتہٕ ٹھُکروو۔ اور صحیح بخاری چہِ صحیح سندن یہِ روایت، آو سُہ شخصا ایمان اوٚنُن، عیسائی اوس، ایمان اوٚنُن، مسلمان بنیو۔ کیُتھ مسلمان؟ وحی چھِ نٲزِل گژھان نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ، یہِ چھُ وحی لیکھان۔ أمۍ لیوٚکھ سورہ بقرہ، أمۍ لیوٚکھ سورہ آل عمران۔ وٕچھِو، یہِ کتھ جماعت منٛز گوٚو شٲمِل؟ مگر مشیت رب، یہِ شخص گوٚو مرتد۔ امہِ پتہٕ بنیو یہوٗدۍ۔ پتہٕ لوگُن مشہوٗر کرُن، پتہٕ لوگُن ونُن، افواہ پھٲلاوٕنۍ۔ دوٚپُن، یہِ بہٕ اوسُس نبی علیہ الصلوۃ والسلامس ونان، تِم ٲسوٕ تی فرماوان، تِمن چھُنہٕ پنُن۔ تُہۍ وٕچھِو، الزام کیُتھ لگووُن نبی علیہ الصلوۃ والسلام۔ صحیح بخاری کتاب المناقبس اندر۔ تُہۍ چھِو کتھ پیغامس چھِو انکار کران؟ ہے، یہِ نہ ہسا چھُ، أمِس نہ ہسا چھُ کٕہٕنۍ قرآن، ہے، أمِس نہ ہسا چھُ کٕہٕنۍ وحی۔ یہِ بہٕ چھُس لیکھِتھ دِوان، تی چھُ ونان، نعوذ باللہ۔ موت دیُتُس پروردگارن۔ یہِ موٗد، عیسٲے آیہِ دفناونہِ، یہِ آو قبرِ ترٛاونہٕ، یہِ آو میٚژِ ترٛاونہٕ، میٚژِ چھوٚکہِ راتھ کیُتھُے نٮ۪بر۔ صُبحس کیُتھ آو عیسٲے، دوٚپُکھ، یہِ کوٚر محمد صلی اللہ علیہ وسلم، بیٚیہِ تُہنٛدیو ساتھیو، تِمو دفنوو بیٚیہِ۔ دوٚیمہِ دۄہ تہِ زٔمیٖن چھِ أمِس شخصس نٮ۪بر چھکان، أمِس چھَنہٕ میٚژ رٹان۔ ترٛیٚیمہِ پھِرِ یِہوٚے معاملہٕ۔ یہِ ژھُن پتہٕ عیسایو دٲرِتھ، دوٚپُکھ، نہ، یہِ ہیٚکہِ نہٕ اَسہِ اِنسانن ہُنٛد کٲم ٲسِتھ۔ اور تِمن تہِ توٚر پتہٕ فِکرِ، یہِ کرن وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ ییٚمۍ تتھ پیغامس کوٚر انکار، تٔمِس چھَنہٕ زٔمیٖن تہِ رٹان پتہٕ۔ تھٲیزِ یاد مُسلمان۔ سُہ روح کتہِ کھسہِ پتہٕ آسمانن، سُہ کتہِ واتہِ پتہٕ اعلیٰ علیین، سُہ کتہِ واتہِ؟ ییٚتہِ چھُ میدانِ اُحدس منٛز گٔے معموٗلی غلطی تِمن صحابہٕ صٲبن، ییٚلہِ تِم 50 صحابہٕ صٲب تقریباً جبل رُماتس پٮ۪ٹھ کھٔتۍ۔ آز تہِ چھُ لۄکٕٹ مۄکٕٹ پہاڑی جبل رُمات۔ اور تِمن کیٛاہ کوٚرُکھ بیان؟ ہے، اگر تُہۍ وٕچھِو، جانور چھِ مُسلمانن ہُنٛد ماز نوٗچِتھ نِوان، یعنی مُسلمانو چھُ ہوٗرمُت۔ تُہۍ ؤسۍزیو نہٕ اَمہِ بالہٕ پٮ۪ٹھ بۄن، جبل رُمات پٮ۪ٹھ ؤسۍزیو نہٕ بۄن۔ اگر تُہۍ وٕچھِو، أسۍ چھِ دُشمنس پٮ۪ٹھ غالب گٔمٕتۍ، تیٚلہِ تہِ ؤسۍزیو نہٕ اَمہِ پٮ۪ٹھ بۄن۔ مگر وۄنۍ اوٚتن گٔے۔ تِمو کٔر اَتھ پیغامس مُخالفت تَمہِ ساتہٕ، تِمو کٔر۔ اور اب دیکھیے، صحابہٕ صٲبن کیٛاہ پیوٚو تَتہِ نَس، 70، 72 صحابہ چھِ شہیٖد سپدان۔ یہاں تک کہ دندانِ مبارکن چھُ تکلیف واتان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہاں تک کہ زبانِ مبارکس پٮ۪ٹھ چھُ الفاظ انان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھا کانٛہہ یُس دفاع کرِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ ییٚلہِ سعد بن ابی وقاصس فرمووُس، ارم یا سعد، فداک ابی و امی۔ اے سعد، چلاو تیٖر، لوٚگیٛاہ میون مول تہٕ موج بلاے۔ 11، 12 انصاری صحابہٕ صٲب آے، یِمو کوٚر گیراو جناب محمد رسول اللہ۔ ماز برگام، أسۍ حظ چھِ سیٖنہٕ دِنہٕ خٲطرٕ تیار، یا رسول اللہ۔ وٕچھ اکھ مثال اُحدچی، حُبِ رسول کیٛاہ گوٚو؟ اَز چھِ سٲری دعویٰ کران، پنٕنۍ کِنۍ چھِ واریاہ محنت کران، چوٗن تہِ چھکان، ڈیڈ تہِ گنٛڈان، پن تہِ ولان، کیٛاہ تام دٔلیٖل، ہۄ دٔلیٖل، یہِ دٔلیٖل، مگر ژٕ وٕچھ تَتیُک محبت۔ وٕچھ اکھ مثال اُحدچی، حُبِ رسول کیٛاہ گوٚو؟ کِتھ پٲٹھۍ صحابیو گُنٛڈ أنٛدۍ أنٛدی حصار نبیَس۔ کِتھ کٔنۍ کوٚر تِمو صحابہٕ صٲبو گیراو جناب محمد رسول اللہ؟ کیٛازِ؟ تِم کیٛاہ ٲسۍ ونان؟ کُنہِ پٲٹھۍ جان دِل گوٚژھ سپدُن نثار نبیَس۔ کُنہِ طریٖقہٕ گژھو أسۍ بلاے لگٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُنہِ پٲٹھۍ جان دِل گوٚژھ سپدُن نثار نبیَس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیَس۔ صلی اللہ علیہ وسلم۔ ومن یطع اللہ ورسولہ، یِم اطاعت کرن ربس، یِم اطاعت کرن رسول کریم صلی اللہ علیہ، تِمن چھِ کامیابی، تِم چھِ کامیاب۔ ربا کۭتیاہ کامیاب، رب کرن بیان فوزا عظیما، بٔڑ کامیابی۔ کاربار گژھِ کامیاب کمہِ سۭتۍ؟ اطیعوا اللہ و اطیعوا الرسول صلی اللہ علیہ۔ مالس گژھِ برکت کمہِ سۭتۍ؟ اطیعوا اللہ، اطیعوا الرسول صلی اللہ علیہ۔ تجارتس برکت، اطیعوا اللہ و اطیعوا الرسول صلی اللہ علیہ۔ نکاحن گژھِ برکت، اطیعوا اللہ و اطیعوا الرسول صلی اللہ علیہ وسلم۔ نکاحن منٛز کٔرِو تابعدٲری نبی کریم صلی اللہ علیہ وسلم۔ فاطمہ بنت قیس آیہِ، پٔرِو رضی اللہ تعالیٰ عنہا۔ فاطمہ بنت قیس دوٚپُن، مےٚ حظ پیغامِ نکاح سوزان ابو جہم رضی اللہ تعالیٰ عنہ، معاویہ بن ابو سفیان رضی اللہ تعالیٰ عنہما، بہٕ کٔمِس سۭتۍ کرٕ نکاح یا رسول اللہ صلی اللہ علیہ وسلم؟ صحابہٕ صٲبن ہٕنٛدۍ یِم اولاد تہِ کیٛاہ ٲسۍ؟ یِمن ٲس پتہ خیر خواہ چھُ رسول کریم صلی اللہ علیہ وسلم۔ خیر خواہی ہُنٛد مشورٕ دِنہٕ وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ انان، یہِ گوٚو، یہِ چھُ نکاح کرُن، یہِ گوٚو امیُک مشورٕ۔ أکِس صحابہٕ صٲبس اوس نہٕ اوٗنٹٕے پکان، مشورٕ پرٛژھنہِ تہِ جناب محمد رسول اللہ۔ وۄنۍ چھِ نکاحٕچ کتھے۔ فاطمہ بنت قیس آیہِ، بہٕ کٔمِس سۭتۍ کرٕ نکاح؟ فرموس، نمہٕ کرٕ ابو جہمس سۭتۍ، نمہٕ کرٕ معاویہس سۭتۍ۔ کیازِ حظ؟ دۄشوٕنی ہٕنٛز چھِ یِہوٚے، یعنی تِمن سۭتۍ کیازِ کرکھ نہٕ میون مشورٕ بوز؟ حالانکہ تِم چھِ صحابہ، أسۍ ہٮ۪کو نہٕ، ژٕ تہٕ بہٕ ہٮ۪کو نہٕ تِمن پٮ۪ٹھ کٕہٕنۍ تہِ الزام لگٲیِتھ۔ ابو جہم چھُ تیزٕے پہمتھ، لوٗر چھس نہٕ پھیٚکہِ پٮ۪ٹھ بۄن وسان۔ سُہ چھُ تیزٕے پہمتھ۔ تہٕ معاویہ رضی اللہ تعالیٰ عنہ چھُ تھوڑا سا تنگی پہمتھ، سُہ ہیٚکہِ نہٕ چٲنۍ ضروٗرت پوٗرٕ کٔرِتھ۔ فرمووُن، تیٚلہِ کیٛاہ حظ کرٕ بہٕ؟ فرمووُس، تیٚلہِ کر حضرت اسامہ بن زیدس سۭتۍ رضی اللہ تعالیٰ، حضرت اسامہ بن زیدس سۭتۍ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ کیٛاہ وَنان؟ دَپان، ہے، مےٚ نَے اوس اسامہ پسنٛدٕے، بہٕ لٔجِس وَننہِ، اسامہ، اسامہ، اسامہ سۭتۍ کرے نکاح۔ فرمووُس، اے فاطمہ، طاعة اللہ و طاعة رسولہ خیر لک، اطاعت کر ربس بیٚیہِ تُہنٛدِس رسولس صلی اللہ علیہ وسلم، خٲرٕے خٲر تھٲیی پروردگار۔ دپان، مےٚ کٔر اطاعت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگرچہ مےٚ یہِ پسند اوس نہٕ پانہٕ نکاح کینٛہہ، مگر یہِ ژور میانہِ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان فاطمہ بنت قیس، سون نکاح روٗد تیوٗتاہ کامیاب، تیوٗتاہ کامیاب۔ مےٚ یِم وٮ۪سہٕ آسہٕ، یِم باقٕے کورِ آسہٕ، یِم باقٕے مُسلمان صحابہٕ صٲبن یِم کورِ آسہٕ، تِم آسہٕ رٔشک کران، دپان آسہٕ، واے، اَسہِ تہِ گژھِ ہا یُتھُے نکاح آسُن۔ واے، اَسہِ تہِ گژھِ ہا یُتھُے جورٕ آسُن۔ یہِ چھُ اطاعت نبی علیہ الصلوۃ والسلام، باقٕے نہٕ کِہیٖنۍ مُسلمان۔ ییٚتہِ چھِ صحابہٕ صٲبن نماز امامت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جبریل آو نمازِ منٛزٕے، یُس حظ تۄہہِ کھۄربان چھُو لٲگِتھ، اتھ حظ گندگی، کڑ حظ نٮ۪بر یا رسول اللہ صلی اللہ علیہ وسلم۔ کھۄربان لگو یوکُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی اتنس چھُ ثٲبت یہِ گژھان اسہِ، وٕچھِو، یہِ چھَنہٕ وہابیت کینٛہہ، یعنی کھۄربان لٲگِتھ تہِ ہٮ۪کو نٮ۪ماز پٔرِتھ۔ آ، کُنہِ ساتہٕ اگر میلہِ نا، کُنہِ ساتہٕ کُنہِ مٲدانس، یور ٲسۍزیو نہٕ کھۄربان لٲگِتھ کینٛہہ۔ بہٕ چھُس وَنان، اگر کُنہِ مٲدانس منٛز میلہِ، کُنہِ جایہِ کھہس پٮ۪ٹھ کُنہِ ساتہٕ موقعہٕ، بوٗٹھ لٲگِتھ، چپٕنۍ لٲگِتھ تہِ گٔژھ نٮ۪ماز پرٕنۍ، اگر صاف صفٲیی آسہِ۔ وۄنۍ وٕچھِو تُہۍ، نبی علیہ الصلوۃ والسلامس کُس ونان؟ جبریل۔ کھۄربانس حظ گندگی، کڑ حظ نٮ۪بر۔ نٮ۪مازِ منٛزٕے کوٚڑ نٮ۪بر رسول کریمن صلی اللہ علیہ وسلم۔ کیٛاہ صحابہٕ صٲب، صحابہٕ صٲبن یُتھُے باسیو، تِمن گوٚو محسوٗس، کھۄربان کوٚڑ نٮ۪بر نبی رحمتن صلی اللہ علیہ، انہوں نے کیا کیا؟ انہوں نے بھی پھینک دیا۔ اطاعت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اطاعت وٕچھ ژٕ کۭژاہ، اطاعتُک وٕچھِو کیٛاہ چھُ منظر، اطاعتُک وٕچھِو تُہۍ کیٛاہ چھُ مقام۔ مسلمانو، یہِ چھُ مسجد قبلتینس منٛز اژان رسول کریم صلی اللہ علیہ وسلم۔ مکۃ المکرمُک اوس پھیران، خانہ کعبُک اوس زبردست شوق، مگر لُکھ ٲسۍ مسجد اقصاہس کُنُے نماز پران، تحویل قبلہ۔ وُنہِ گژھنَے، وُنہِ تہِ سۄ مسجد مدینس منٛز موجود، وُنہِ تہِ تَمِکۍ زٕ قبلن ہٕنٛدۍ نِشانہٕ موجود۔ نماز چھُ یُکنُے گژھان، یپٲرۍ گوٚو خانہ کعبہ، ہپٲرۍ گوٚو مسجد اقصیٰ۔ یہِ ٲس نمازِ عصر، ییٚمہِ ساتہٕ مسلمان ژایہِ نماز پرنہٕ خٲطرٕ۔ کیٛاہ دوٚپُکھ؟ نبی علیہ الصلوۃ والسلام دِلہِ مُبارک یژھان، أسۍ پرہو نماز کوکُن؟ خانہ کعبس کُن۔ تِمو کٔرۍ صفہٕ کوکُن؟ مسجد اقصاہس کُن۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ یہِ چھُکھ حظ یہِ بار بار پنُن روے مبارک ہیوٚر کُن تُلان، اَوٕ موٗجوٗب قبلہٕ گوٚژھ تبدیل گژھُن، قبلہٕ گوٚژھ خانہ کعبہٕ گژھُن۔ پھِر حظ تُکنُے روے مبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ قد نری تقلب وجہک فی السماء۔ رب حظ چھُ وٕچھان یہِ بار بار پنُن روے مبارک آسمانس کُن چھُ تُلان۔ تِمو کوٚر کوکُن روے مبارک؟ شاباش، کوکُن وۄنۍ؟ خانہ کعبس کُن۔ یہِ چھُ گۄڈٕنِچ نماز کوکُن پرٕنۍ وۄنۍ؟ خانہ کعبس کُن۔ صحابہٕ صٲبو مۄکلٲو نماز پٔرِتھ، صحابہٕ صٲب درٛاے نٮ۪بر، أکِس صحابہٕ صٲبس پیٚیہِ نظر، بیٚیہِ جایہِ ٲسۍ مُسلمان نماز پران، تِمن ما پتہٕے قبلہٕ چھُ تبدیل گوٚمُت، تِم کُکُن ٲسۍ پران؟ تِم ٲسۍ مسجد اقصاہس کُنُے پران۔ اللہ اکبر۔ تِم ؤتھۍ رکوعس، تِم ؤتھۍ رکوعس، ییٚمِس صحابہٕ صٲبس ژٔج کرٛٮ۪کھ نیٖرِتھ، اے مسجد اقصاہس کُن نماز پرن والیو، وُنہِ پرنٲو اَسہِ خانہ کعبس کُن نماز محمد رسول اللہ۔ ربِ چھُ بیان کران، تِم پھیٖرۍ کوکُن؟ کتھ منٛز؟ رکوعس منٛز یہِ کوٚرُکھ روے کوکُن؟ سٲنۍ نماز گٔژھ نہٕ ضایع گژھٕنۍ، سانہِ نمازِ گٔژھ نہٕ، یہِ گٔژھ نہٕ طریٖقس مخالفت کرٕنۍ۔ کتھ طریٖقس؟ یُس طریٖقس ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھا وانگن پوریُک مُسلمان تُہۍ، یِمن تانۍ میٲنۍ آواز واتان، یِمن تانۍ میون ویڈیو واتہِ، چھا أسۍ تیار تہِ پسند کرنہٕ خٲطرٕ؟ یہِ پسند کوٚر رسول کریمن صلی اللہ علیہ وسلم۔ چھا أسۍ تہِ ناپسند کرنہٕ خٲطرٕ تیار، یِم ناپسند کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ بہٕ دِمہٕ مثال، غیر ضروٗری سوالات پرٛژھٕنۍ۔ منٛزٕ چھُ آسان مولوی صٲبس سۭتۍ سوال کرُن، ٹھیٖک چھُ، اگر جینوَن سوال آسہِ، پرٛژھوس۔ کُنہِ ساتہٕ چھُنہٕ وننہٕ خٲطرٕ کِہیٖنۍ آسان، ژھٕنان سوال اکھ کٔرِتھ، پَیی نہٕ بہٕ کیٛاہ وَنان۔ غیر ضروٗری سوالات کرٕنۍ، ناپسند کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ریشمی لباس ناپسند کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ لاگہِ سُے، ییٚمِس نہٕ آخرتس منٛز خٲطرٕ کِہیٖنۍ۔ کھٮ۪نس دوران تھوٚد وۄتھُن، پنُن کھٮ۪ن چٮ۪ن أتنَسٕے ترٛاوُن، ناپسند کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے سۄن مردس خٲطرٕ ناپسند جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲسس گندٕ مُشُک ہیوٚن ناپسند کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ نیٚبرٕ کَنۍ سِگریٹ چٮ۪وان، پَتہٕ چھُکھ ییٚتہِ مسجد باتھ روٗمَس منٛز کۄلہٕ کَس کران، دَپان، "مےٚ گژھِ اَمے سۭتۍ تہِ صاف۔" پَنٕنۍ نٮ۪ماز تہِ چھُکھ ضایع کران، یُس لَرِ چھُے تٕہٕنٛز نٮ۪ماز تہِ ژھٕنِتھ ضایع کٔرِتھ۔ ییٚتہِ کوٚر نبی علیہ الصلوۃ والسلامو بیان، فرمووُکھ، تازُر رُہُن یا گنٛڈٕ کھٮ۪تھ ٲسۍزیو نہٕ مسجدِ منٛز یِوان۔ کیٛازِ؟ فرمووُکھ، اَمہِ سۭتۍ چھُ ملکن تکلیف واتان، یِم ملک روزن نہٕ أمِس نِش، کیٛازِ نٮ۪مازِ دوران چھِنہ ملک یِوان۔ یہِ چھُ صحیح حدیث مبارک۔ سۄ نٮ۪ماز چھِ پران، اَمہِ ساتہٕ کیٛاہ چھِ؟ ملک چھِنہ اَسہِ آسان أنٛدۍ أنٛدۍ۔ وۄنۍ أمِس چھِ کَمیُک مُشُک آسہِ یِوان؟ رُہُن مُشُک یا گنٛڈٕ مُشُک۔ فرمووُکھ، اَمہِ ساتہٕ چھِ یِم ملک، یِم چھِ ژلان۔ وۄنۍ ییٚلہِ سگریٹ مُشُک، تمٲکۍ مُشُک آسہِ یِوان، تَمہِ ساتہٕ کیٛاہ حال آسہِ؟ ٹھٔہر نا۔ یہِ کوٚر ناپسنٛد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ چیٖز منحوس زانُن، کانٛہہ اِنسان منحوس زانُن، کانٛہہ جانور منحوس زانُن، یہِ کوٚر ناپسنٛد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن عمرس کوٚرُکھ سوال، بہٕ نِمہٕ 5-6 منٹ زیادٕ کھۄتہٕ زیادٕ بس۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، یہِ گوٚو عمر رضی اللہ تعالیٰ عنہ سُنٛد نیٚچوٗ، أمِس کوٚرُکھ سوال۔ کیٛاہ سوال کوٚرہوس؟ دوٚپُس، اے ابن عمر، اے عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِ نیٚچوِ، اَسہِ وَن، حجہِ تمتع چھا جٲیِز؟ حجس چھِ ترٛےٚ قٕسٕم۔ یہِ گوٚژھ وقت آسُن، بہٕ سمجھاوہو تۄہہِ۔ حجہِ تمتع، حجہِ قیران، حجہِ افراد۔ دوٚپُن، حجہِ تمتع ہٮ۪کوا کٔرِتھ؟ یہِ گوٚو سُہ حج، حجہِ تمتع، ییٚمیُک تمنا کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور أسۍ مسلمان، برصغیرٕکۍ مسلمان، ہندوستان، پاکستان، یپٲرۍ أسۍ مسلمان چھِنہ مشرقی، أسۍ چھِ کُس حج کران؟ حجہِ تمتع۔ أسۍ چھِ کران حجہِ تمتع۔ کیٛازِ؟ أسۍ چھِ گۄڈٕ گژھان، احرام لاگان، اژان مسجدِ حرامس، کران عمرہ، پتہٕ پرٛاران أسۍ 8 ذی الحجہس تام، پتہٕ لاگان تَمہِ دۄہ بیٚیہِ احرام۔ اَتھ چھِ وَنان حجہِ تمتع۔ یِہوٚے سوال کوٚرُکھ کٔمِس؟ کٔمِس؟ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہس۔ دوٚپُس، اَسہِ وَن، یہِ چھا جٲیِز؟ دوٚپُن، آ، کیوں نہیں؟ یہِ چھُ کَرُن، حجہِ تمتع ہٮ۪کو کٔرِتھ۔ سوال کرن وول چھُ جواب دِوان، دَپان چھُ، چون مولے وَنان، یعنی عمر رضی اللہ تعالیٰ عنہ، سُہ نَے مانان، سُہ چھُنہٕ مانان یہِ کَرُن۔ جواب کیٛاہ دِوان عبداللہ ابن عمر؟ دَپان، أمر أبي يتبع أم أمر رسول الله صلی اللہ علیہ۔ دَپان، تابعدٲری گژھِ میٲنِس مٲلِس کِنہٕ میٲنِس پیغمبرس صلی اللہ علیہ؟ کیٛاہ مسلمانو، تُہۍ چھِو، کیٛاہ چھُ؟ ییٚتہِ چھُ مولوی صٲبس أسۍ وَنان، ہے، یِتھ کٔنۍ، دَپان، تُل مےٚ ووٚنُے ژےٚ، کینٛہہ چھُنہٕ پرواے۔ ہے، کِہیٖنۍ چھُنہٕ پرواے۔ ہے، حدیث مبارک کیٛاہ چھُ؟ طریٖقہٕ کیٛاہ چھُ نبی علیہ الصلوۃ والسلام سُنٛد؟ عطا ابن ابی رباحس کوٚرُکھ سوال، دوٚپُس، ہے عطا ابن ابی رباح، یتھ سوالس دِ جواب۔ دوٚپُن، لا ادری، مےٚ چھُنہٕ سوالس جواب پتہ، مےٚ چھُنہٕ حدیث پتہ کِہیٖنۍ، مےٚ چھُنہٕ قرآن پتہ، کۄس آیت چھِ، کُس حدیث چھُ، مےٚ چھُنہٕ پتہ۔ پتہٕ چھُ سوال کرن وول بیٚیہِ ونان، دپان چھُس پنٕنۍ راے ونان۔ اگر نہٕ حدیث چھے پتہ، اگر نہٕ قرآن چھے پتہ، تیٚلہِ کیٛاہ دِ؟ کُس؟ عطا ابن ابی رباح رحمۃ اللہ۔ جواب کیٛاہ دیُتُن؟ دوٚپُن، ہے، مےٚ یہِ مشورٕ دِنہٕ والہِ، مےٚ چھُ شرم گژھان، مےٚ چھُ حیا گژھان رب العالمین سُنٛد رویہِ زٔمیٖنس پٮ۪ٹھ یہِ میٲنۍ راے دیٖن بناوُن۔ مطلب، آپ دیکھیے، یہِ چھُنہٕ راین ہُنٛد دور، ییٚتہِ چلہِ نہٕ راے، مولوی صٲبٕنۍ، امام صٲبٕنۍ راے چلہِ نہٕ کینٛہہ، ییٚتہِ چلہِ قرآن، بیٚیہِ حدیث مبارک، یہِ درٛاو از زبانِ درفشانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ خطبُک لُبِ لُباب چھُ یِہوٚے، مسلمانو، پنُن پیغمبر پرزنٲوُن۔ ؤلِو کرو از وعدٕ، ؤلِو کرو از یہِ عزم، ؤلِو کرو از یہِ عقد، نِمو از یہِ حلف۔ سانہِ زندگی منٛز قدمہٕ قدمس پٮ۪ٹھ بناوُن رہبر، وتہٕ ہاوُک امام، لیڈر اعظم جناب محمد رسول اللہ۔ رب دِیِن اَسہِ پنُن پیغمبر پرزناونُک توفیق، رب دِیِن اَسہِ عظیم وتھ پرزناونُک توفیق۔ اے سانہِ ربا، اے سانہِ مولا، چانہِ رضا خٲطرٕ گٔے أسۍ یتھ مسجد پاکس منٛز جمع۔ ربا، سون یہِ جمع گژھُن تھاو قبول۔ ربا، سون یہِ جمع گژھُن تھاو قبول۔ ربا، یہِ تہِ اَسہِ ووٚنُے، یہِ تہِ اَسہِ پوٚرُے، یہِ تہِ اَسہِ بوٗزُے، ربا، رٕتِس پٮ۪ٹھ دِزِ عمل کرُن توفیق۔ ربا، رٕتِس پٮ۪ٹھ دِزِ عمل کرُن توفیق۔ ربا، رٕتِس پٮ۪ٹھ دِزِ عمل کرُن توفیق۔ ربا، سُہ عمل تھٲیزِ پننہِ دربارٕ قبول۔ ربا، سُہ عمل تھٲیزِ پننہِ دربارٕ قبول۔ قبوٗل، سون منٛگُن تھٲیزِ قبوٗل، سون آمیٖن تھٲیزِ قبوٗل، سون آمیٖن تھٲیزِ قبوٗل۔ حٲضرو منٛز ییٚمِس نیک حاجات، رۄبا کر تس روا، رۄبا کر تس روا، رۄبا کر تس روا۔ رۄبا ییٚمِس تہِ نیک حاجت، رۄبا کر تس روا۔ أڑۍ چھِ پریشان، رۄبا کاسُکھ پریشٲنی۔ أڑۍ چھِ پریشان، کٲنٛسہِ چھِنہٕ ہٮ۪کان ؤنِتھ، غمگیٖن چھُ، رۄبا کاسہٕ غم تہٕ پریشٲنی۔ رۄبا ہاو تہٕ سانٮ۪ن گرن قرآن سُنتُک بہار۔ گرن ہُنٛد سکوٗن چھُ روومُت، رۄبا کر تہٕ سکوٗن عطا۔ رۄبا کر تہٕ اسلامُک سکوٗن عطا۔ رۄبا کر تہٕ اسلامٕچ پٔزی نِندٕر عطا۔ رۄبا، اے سانہِ مولا، واریاہ چھِ بٮ۪مار، رۄبا سوزُکھ شفا۔ گرن منٛز چھِ بٮ۪مار، رۄبا سوزُکھ شفا۔ حٲضرن منٛز یُس بٮ۪مار، رۄبا سوزُکھ شفا۔ اے سانہِ رۄبا، یُس نہٕ وٕنکٮ۪ن، ییٚمِس نہٕ روزگار، رۄبا کرُس حلال روزگار عطا۔ رۄبا کرُس حلال روزگار عطا۔ رۄبا کرُس حلال روزگار عطا۔ رۄبا یِمن سوٗزمُت چھُکھ، رۄبا تِمن کر حلالس برکت، کارٕبارس کرُکھ برکت۔ رۄبا مُلٲزِم پیشن کر برکت، رۄبا مٔزوٗرن کر برکت، رۄبا طالب علم کرُکھ کامیاب، رۄبا مُسلمان کرُکھ کامیاب۔ واریاہ یِم اموات گُزریمٕتۍ چھِ، چوٗنٛکہِ یہِ مسجد، یہِ ٲس گۄڈٕ ییٚتھس ٹیٖنہٕ مسجد نیٚبرٕ کَنۍ، پیورُس پَرُس آیوس بہٕ شاید پیورسٕے یور، مگر تۄہہِ چھو یہِ مسجد ییٚتنَس تعمیٖر کٔرمٕژ وٕنکٮ۪ن، الحمدللہ۔ یُس یہِ ژونٛگ ییٚتنَس وٕنکٮ۪ن منور چھُ سپدیومُت، اَمیُک بہار ہٲیِن یَتھ علاقَس پروردگار۔ اور تِم واریاہ بُزرگ تِم آسَن، یِمو ییٚمیُک خواب آسہِ ہا وٕچھمُت، مگر گُزریمٕتۍ آسَن۔ اے سانہِ رۄبا، تِمن کٔرزِ مغفرت، تِمن کٔرزِ جنت الفردوس عطا۔ سٲنِس محترمس یِم زن والد صٲب گُزریمٕتۍ، رۄبا تِمن کٔرزِ مغفرت۔ امہِ علاوٕ ییٚمِس مول موج گُزریومُت، رۄبا تِمن کٔرزِ مغفرت۔ یِمن اولاد گُزریمٕتۍ، رۄبا تِمن کٔرزِ مغفرت۔ اے سانہِ رۄبا، اے سانہِ مولا، یۄس یہِ محنت چھے یِمو مُسلمانو کٔرمٕژ، رۄبا یہِ محنت تھٲیزٮ۪کھ پننہِ دربارٕ قبوٗل۔ یِمو بنوو چون گرٕ، ژٕ کٔرزِ یِہنٛدِ خٲطرٕ آخرتُک گرٕ تعمیٖر۔ اے سانہِ رۄبا، اے سانہِ مولا، امہِ علاوٕ چھِ واریاہ تِم مُسلمان یِمن اولاد، رۄبا کرُکھ اولادِ صالحہ عطا، رۄبا کرُکھ اولادِ صالحہ عطا۔ اکھ صاحب چھُ 1000 رۄپیہِ سوزان مسجد شریفس، اللہ تعالیٰ چھُ بہتر زانان کمہِ مُدعا خٲطرٕ، کمہِ مقصد خٲطرٕ۔ اے سانہِ رۄبا، کرُن نیک مقصدس منٛز کامیاب، تھاوُس یہِ پننہِ دربارٕ قبوٗل، رۄبا تھاوُس یہِ پننہِ دربارٕ قبوٗل، رۄبا تھاوُس یہِ پننہِ دربارٕ قبوٗل۔ چوٗنٛکہِ مُسلمانو، یہِ پکہِ نہٕ دعوت ژھٔرٕے کینٛہہ۔ مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، مسجد آسہِ واریاہ رقم لوٚگمُت۔ اکھ زٕ نوجوان وۄتھن، بہٕ دِمہٕ تۄہہِ زٕ ذِمہٕ وٲری، زٕ ذِمہٕ وٲری۔ اکھ چھِ یہِ مسجد، یتھ تہِ لگہِ پونٛسہٕ، یتھ چھُ وُنہِ واریاہ پونٛسہٕ ضروٗرت، کثیٖر رقمٕچ ضروٗرت۔ بیٛاکھ مسجد چھو بنان خانقاہ معلیٰ کِس علاقس منٛز، حساس علاقہٕ چھُ مُسلمانو، اہلِ توحیٖدو چھِ تتہِ مسجد تعمیٖر کٔرمٕژ، یا تِمن چھِ تتہِ کرٕنۍ تعمیٖر، کثیٖر رقمہٕ چھُ ضروٗرت۔ جمعہ دۄہ تہِ کوٚر مےٚ یَوٕ مسجدِ منٛز تتہِ اعلان، تمہِ دۄہ تہِ سۄمبرو أسۍ چندٕ الحمدللہ۔ اور آز تہِ نیٚبرٕ کنہِ آسن کینٛہہ مُسلمان، تۄہہِ آسِوٕ یِہُنٛد بینر وٕچھمُت، یِہنٛدِ خٲطرٕ تہِ کٔرۍزیو بھرپوٗر معاونت، اور یتھ مسجد خٲطرٕ تہِ گژھِ چندٕ۔ کینٛہہ مُسلمان وۄتھن، ییٖتِس کالس گژھِ اذان، تہٕ مُسلمانو، تُہۍ کٔرِو یِہنٛدِ خٲطرٕ بھرپوٗر معاونت، کٔرۍزیو مسجد شریفن دۄشوٕنی۔ اللہ تعالیٰ کرِ سون دُنیا آباد، سون دیٖن آباد، انشاءاللہ۔